عرشہِ والہِ، اگر نہٕ بہٕ تِمن 70,000 منٛز چھُس، یِم 70,000 ژٕ ییٚمہِ اُمتٕکۍ کیٛاہ ترٛاوہکھ بِلا حساب عذاب جنتس؟ گٔژھتن از مہربان کٔرتن اسہِ تہِ تِمنٕے منٛز شُمار۔ سانٮ۪ن والدینن تہِ، یِمن دۄشوٕنی خاندانن تہِ، یِمن سارنٕے زِٹھٮ۪ن تہِ تہٕ جوانن تہِ۔ رۄبا، اگر نہٕ بہٕ تِمن منٛز چھُس، نہ چھم عمل، نہ چھم علم، نہ چھم تقوی، نہ چھم پرہیزگٲری، تیٚلہِ گر حسابم را تو بینی ناگزیر از نگاہِ مصطفیٰ پنہاں بگیر۔ اکھ احسان ہسا کٔرزِم، میون یہِ نامہ اعمال ہٲیزِ نہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیازِ؟ ہے، بہٕ اوسُس دۄہس راتس چانہِ خٲطرٕ زارہ پارٕ کران، ودان ودان کران زارہ پار۔